سُہ گوٚو حدیٖثس، سۄ ٲس نہٕ وُنہِ تدویٖنٕچ شکٕل لٔجمٕژ کینٛہہ. تدویٖن مطلب گوٚو کِتٲبی شکٕل ٲسٕے نہٕ حدیٖثس، جمع ٲسۍ نہٕ وُنہِ حدیٖث آمٕتۍ کرنہٕ. امہِ خٲطرٕ آو مردو أنٛدرٕ مُقرر کرنہٕ ابن شہاب الزہری رحمت اللہ علیہ. لۄکٕٹ چھنہٕ یہِ شخصیت، پنٕنِسٕے دورس منٛز عمر بن عبدالعزیز صٲب أمسٕے شخصس کُن پیغام سوٗزِتھ ونان امہِ خٲطرٕ روز تیار، تدویٖنہِ حدیٖثٕچ کٲم چھے کرٕنۍ. امہِ پتہٕ نہٕ مستوٗراتن ہُنٛد، تِم تہِ ٲسۍ نہٕ اتھ معاملس منٛز پتھ کینٛہہ. بیٚکہِ طرفہٕ آیہِ لیٹر کڑنہٕ، پیغام سوزنہٕ، تٔمِس بچی اوس ناو امرہ بنت عبدالرحمن، تٔمِس تہِ آو وننہٕ ژٕ تہِ روز تیار، ژےٚ تہِ ہسا چھُے تدویٖنٕچ کٲم کرٕنۍ. بیلنس برابر، اکہِ طرفہٕ مرد عالم، بیٚکہِ طرفہٕ مستوٗرات عالم. نبی کریم صلی اللہ علیہ وسلم سٕنٛدِس دورسٕے منٛز گٔے یہِ شِکایت. امام بخاری صاحب بیٚکِس جایہِ پننہِ کِتابہِ اندر اکھ مشہوٗر رِوایت انان، ییٚلہِ زیادٕ توجہ لوگُکھ مردن کُن دیُن، مستوٗرات لجہِ شِکایت کرنہِ، یا رسول اللہ صلی اللہ علیہ وسلم غلبنا علیک الرجال، تۄہہِ نسبت گٔے مرد اسہِ پٮ۪ٹھ غٲلب، کیازِ کہِ تُہۍ چھُو زیادٕ ٹایم کمن دِوان؟ مردن. غلبنا علیک الرجال یا رسول اللہ، تُہۍ حظ چھُو اسہِ پٮ۪ٹھ گٔے غٲلب زیادٕ یِمے مرد، تُہۍ چھُو زیادٕ توجہ یِمنٕے کُن دِوان، لہذا سانہِ خٲطرٕ تہِ کٔرِو علم ہیٚچھنہٕ خٲطرٕ دۄہ مُقرر، نصیحت خٲطرٕ دۄہ مُقرر. مستوٗراتن ہِنٛدِ خٲطرٕ آیہِ پتہٕ دۄہ مُقرر کرنہٕ. بیلنس ٲس برابر، اکہِ طرفہٕ اوس مرد عٲلِم، بیٚکہِ طرفہٕ آسہٕ مستوٗرات. أسۍ چھِنا اکثر بوزان محدثیٖن چھِنا، ہے محدث ہسا ٲسۍ مردو أنٛدرٕ واریاہ، امیُک مطلب گوٚو نہ مستوٗرات آسٕنۍ، تِمو چھُنہٕ حدیٖثٕچ خدمت کٔرمٕژ کِہیٖنۍ. مشہوٗر قطرٕچ اکھ مشہوٗر عالمہ اعمال بنت کِردا چھُس ناو، تٔمۍ لیچھمٕژ کِتابٕے خدمت المرأة فی الحدیث، مستوٗراتہِ ہِنٛز خدمت حدیٖث کِس بارس منٛز، بڑٕ عظیٖم. مستوٗراتن ہِنٛز تہِ چھِ خدمات، مستوٗرات تہِ آسہٕ محدثہ، مگر اسہِ چھُنہٕ علم امہِ چیٖزُک کینٛہہ. لا يزال الخير حيا لا يزال، إن في الدنيا سلاما وظلال، أخبر الأيام أنها في وصال، قم بنا.